السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ ضروٗری اعلان، 3 جوٗن 2025 بمطابق 6 ذوالحجہ 1446 ہجری۔ اکہِ عُرسہِ مبارکُک انعقاد چھُ آمُت کرنہٕ، عُرسہِ مبارک حضرت شاہ ہمدان رحمۃ اللہ تعالیٰ علیہ، زیر اہتمام صوت الاولیاء جموں و کشمیر یونٹ مکھامہ۔ آثار شریف مکھامس اندر چھُ امہِ پروگرامُک انعقاد آمُت کرنہٕ، یتھ منٛز زن ختمات المعظماتن ہُنٛد سلسلہٕ آسہِ رواں دواں نمازِ دِگرٕ پٮ۪ٹھے۔ تمِچ صدارت کرن پانہٕ حضرت مولانا مشتاق احمد رضوی صاحب۔ بعد از ختمات المعظمات آسہِ حضرت مولانا مشتاق احمد رضوی صٲبُن خطاب نمازِ مغربس تام۔ بعد از نمازِ مغرب آسہِ امیر اہل سنت، محسن اہل سنت، قائد اہل سنت الحاج شیخ عبدالرشید داؤدی دامت برکاتہم العالیہ ہُنٛد خطاب نمازِ مغرب پٮ۪ٹھ رٲژ ہٕنٛزن 10 بجن تام۔ انشاء اللہ الرحمن، یہِ پروگرام آسہِ سورُے لایو یتھ پیجس پٮ۪ٹھ ولیوں کی آواز، ییٚمہِ پٮ۪ٹھ تُہۍ یہِ آواز سٲنۍ بوزان چھِو۔ تھٲیِو پیج فالو کٔرِتھ، بیٚیہِ کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ شیئر یہِ پوسٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔